ہتا میانہِ بایا شراب چنہٕ والیا، ہتا میانہِ بایا چِٹہٕ کرن والیا، ہتا میانہِ بایا انجیکشن کرن والیا، ایڈمنسٹریشن تہِ کۭتِس واتہِ؟ ہتا یور سون پولیس ڈپارٹمنٹ کۭتِس واتہِ؟ کمن گلین پھیرن، کمن کوچن پھیرن؟ مبارک ایڈمنسٹریشنس، یِمو اتھ متعلق سخت قوانین کٔرۍ نافذ۔ مبارک سانٮ۪ن امیجیٹ باسن، مبارک سانٮ۪ن تِمن آفیسرن، یِم امہِ خٲطرٕ سٮ۪ٹھاہ سنجیدٕ۔ مبارک تِہنٛزِ نوکری، مبارک تِہنٛدِس پروفیشنس۔ اکھ اگر بچٲیہُن، خیر لک من حمر النعم، اگر اکھ انِہُن واپس نصیحت کرنہٕ سۭتۍ، وارٕ وارٕ ایڈوائس کرنہٕ سۭتۍ، سۄرُکھ ووٗنٛٹو کھۄتہٕ بہتریٖن مال کوٚروٕ بیان محمد رسول اللہ۔